अस्सलामु अलैकुम वरहमतुल्लाहि तआला वबरकातुहू। सामीन किराम तशु मालूम कि जन नमाज जनाजा यह फर्ज किफाया ये मुसलमानों मज कह मरान तो अमिस नमाज जनाजा परान तो अत नमाज जनाजस मज दुआ परो दुआ परान तमो दुआ मज वन बह तुह दुआ ये मगर कबूल कि वो दुआ कम कम नमाज जनाज में पर्न वो अमुक तरीक क्या नमाज जनाजुक तरीक सारी खुद गोडनैथै जन मुसलमानस पजे नमाज जनाजा समझुन कि यह नमाज जनाजा यह रुकू वराय तो सजूद वराय आसान तो यह नमाज जनाजा फ़र्ज़ किफ़ाया गो कि अगर मुसलमान बरादरी मज कह बरादरी नेरन और यम परन अमिस मैतस पे जनाजा तो बाकी सारे वसान ना अगर कहीं द्राव नमाज जनाजा पर्न खतर बाकी सारी गुनहगार गसान अमे बस्ती हंद लोग सारी गुनहगार गसान तो वह युथु नमाज जनाजा पर्न खतर नेरो तो अमे खतर गोडनैथै करुन क़िबला रुख रोजुन तो अमे पत्त चोर तकबीरात पर्न ोरों तकबीरातन हज तफसीर इत पे कि गोडनैथै तकबीर तहरीमा पर्न और अमे पत्त सूरतुल फातिहा पर्न सूरह फातिहा पत्त कह जम सूर ये वन यानी कह सूर रलाउन और अमे पत्त बे तकबीर पर्न तकबीर पत्त दुरूद इब्राहिमी पर्न और दुरूद इब्राहिमी पत्त मैतस खतर तम मसनून दुआ पर्न यम जन आमत अहादीस मुबारकन मज और दुआ पढ़ित पत्त सलाम फेर तो यम दुआ अक्सर बेशतर पर्न जनाज़ आमुत कि नबी सल्लल्लाहु अलैहि वसल्लम यह दुआ परान तो बे सहाबा किरामन हेचनावान दुआ इत पे अल्लाहुम्मा अग़फिर लहु वरहमहु वआफ़िही वअफ़ु अन्हु वअकरिम नुज़ुलहु ववस्सिअ मुदख़लहु वग़सिलहु बिलमाइ वस्सल्जि वलबरद वनक़्क़िह मिनल ख़ताया कमा नक़्क़ैत अस्सौबल अब्यद मिनद दनस वअब्दिलहु दारन ख़ैरम मिन दारिह वअहलन ख़ैरम मिन अहलिह वज़ौजन ख़ैरम मिन ज़ौजिह वअदख़िलहुल जन्नत वअइज़हु मिन अज़ाबिल क़ब्रि वमिन अज़ाबिन नार। यह सही मुस्लिम हदीस नंबर 963। अमे पे ब्या हदीस जन आम तौर सारे याद अल्लाहुम्मा अग़फिर लिहय्यिना व मय्यितिना व शाहिदिना व गाइबिना व सगीरिना व कबीरिना व ज़करिना व उन्साना अल्लाहुम्मा मन अह्यैतहु मिन्ना फ़अह्यिही अलल इस्लाम वमन तवफ़्फ़ैतहु मिन्ना फ़तवफ़्फ़हु अलल ईमान अल्लाहुम्मा ला तहरिमना अजरहु वला तुज़िल्लना बअदह अल्लाहुम्मा ला तहरिमना अजरहु वला तफ्तिन्ना बअदह। यह हदीस सुनन इब्न माजा रहमहुल्लाह हदीस नंबर 1494। इथे पे बे कह दुआ आमित ब्या दुआ सुनन इब्न माजा हदीस नंबर 1499 मज अत मज रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम अमिस मैतस खतर यह दुआ परान अल्लाहुम्मा इन्न फुलान इब्न फुलान फी ज़िम्मतिक व हब्लि जवारिक फ़क़िही मिन अफ़िन फ़ितनतिल क़ब्रि व अज़ाबिन नार व अन्त अहलुल वफ़ाइ वल हक़ फ़ग़फ़िर लहु वरहमहु इन्नक अंतल गफूरुर रहीम। यह हदीस इत पे वो सुनन इब्न माजा 1499 हदीस तो बे ब्या हदीस ब्या दुआ पान यह मुस्तदरक हाकिमस मज तो बे अहकामुल जनाइज़ लिल अलबानी मुस्तदरक हाकिमस मज यह हदीस 358 नंबरस पे व अंत गनियुन अन अज़ाबिह इन कान मुहसिनन फ़ज़िद फ़ी इहसानिह व इन कान मुसीअन फ़तजावज़ अन्हु। अमे पत्त अगर बच्चे बच्चे सुन नमाज जनाजा अमिस मुतलिक कह दुआ आमित अहादीसन अंदर यमन मज दुआ अल्लाहुम्मा अइज़हु मिन अज़ाबिल क़ब्र अल्लाहुम्मा अइज़हु मिन अज़ाबिल क़ब्र तो ज़्यादातर इस दुआ आमुत सह दुआ अल्लाहुम्मा जअलहु फ़रतन व ज़ुख़रन लिवालिदैहि व शफ़ीअन व मुजाबा अल्लाहुम्मा सक़्क़िल बिही मवाज़ीनहुमा व अअज़िम बिही उजूरहुमा व अलहिक़हु बिसालिहिल मुअमिनीन वजअलहु फ़ी कफ़ालति इब्राहीम
وقه برحمتك عذاب الجحيم وأبدله دارا خيرا من داره وأهلا خيرا من أهله اللهم اغفر لأسلافنا وأفراطنا ومن سبقنا بالإيمان. یُس یہِ دُعا چھُ مُصنف عبدالرزاق اَتھ منٛز چھُ یہِ اِمام بُخاری رحمتہ اللہ علیہ تِمو چھُ یہِ حدیٖث مُعلقن رِوایت کوٚرمُت تہٕ بیٚیہِ چھُ یہِ المغنی ومن سبقنا بالإيمان تہٕ یہِ حدیٖث چھُ صحیح بُخاریَس اندر. تہٕ اَمہِ پتہٕ چھُ بیٛاکھ دُعا یُس بَچن خٲطرٕ چھُ آمُت اللهم اجعله لنا فرطا وسلفا وأجرا. اکھ مسلہٕ چھُ سُہ گوٚو کہِ نماز جنازہ پٔرِتھ ییٚمہِ ساتہٕ سلام چھِ پھِران پتہٕ چھِ لوٗکھ پران ربنا آتنا فی الدنیا حسنہ وفی الآخرۃ حسنہ وقنا عذاب النار. اور اَمہِ ساتہٕ یُس یہِ دُعا پرُن چھُ یہِ چھُ بدعاتن منٛز اور یہِ چھُ اَتھ چھُنہٕ کانٛہہ تہِ ثبوٗت نبی صلی اللہ علیہ وسلمن نِشن. البتہ ابوٗ داوٗد شریٖفس منٛز چھُ اکھ حدیٖث شریٖف تہٕ بیٚیہِ ابن حبانس منٛز یتھ زن ابن حبان چھُ صحیح تہِ قرار دِوان کہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو اذا صلیتم علی المیت فاخلصوا له الدعاء. ییٚمہِ ساتہٕ ہسا تُہۍ میتس پٮ۪ٹھ نماز جنازہ ٲسِو پران تمہِ ساتہٕ ٲسۍزیو خاص کٔرِتھ تمہِ خٲطرٕ دُعا کران. یعنی امیُک مطلب چھُ کہِ تہنٛدِ خٲطرٕ ٲسۍزیو بصدقہِ دِل دُعا کران اخلاص سان دُعا کران. اتٮ۪تھ چھُنہٕ مُراد یہِ کہِ ییٚمہِ ساتہٕ ہسا تُہۍ نماز جنازہ مۄکلٲیِو تہٕ پتہٕ کٔرِو تہنٛدِ خٲطرٕ دُعا. نہ یہِ چھُ بدعاتن منٛز اور سلفن نِش چھنہٕ یُس کانٛہہ عمل ثابت. لہٰذا گژھِ یِمو چیٖزو نِش دوٗر روزُن. بیٚیہِ گژھِ یاد تھاوُن کہِ یُس زن نماز جنازہ چھُ یہِ چھُ بذاتہِ کھۄتہٕ دُعا اکھ میتس خٲطرٕ. ییٚمہِ ساتہٕ أسۍ اکھ دُعا پوٚر اہنٛدِ خٲطرٕ امہِ پتہٕ کیٛاہ ضروٗرت چھِ پتہٕ بیاکھ دُعا پرنہٕ خٲطرٕ. امہِ پتہٕ گوٚو پتہٕ یُس زن میت چھُ یہِ چھُ پتہٕ تُلُن آسان اور یہِ چھُ پتہٕ آسان سۄنتہٕ مُطابق روان کرُن. تعزیتس ییٚمہِ ساتہٕ اِنسان گژھان چھُ تتھ تعزیتس منٛز چھُ اَسہِ یہِ دُعا پرُن إن لله ما أخذ وله ما أعطى وكل شيء عنده بأجل مسمى. اَسہِ چھُ صاحبِ تعزیتس وَنُن کہِ بے شک یہِ اللہ تعالیٰ ہن نیوٗ یہِ اوس تٔمۍ سُنٛدُے اور یہِ کینٛژھا تٔمۍ سُنٛد اَسہِ نِش وٕنکیٚنس چھُ یہِ تہِ چھُ تٔمۍ سُنٛدُے. کینٛژھا تٔمۍ اَسہِ عطا چھُ کوٚرمُت یہِ تہِ چھُ تٔمۍ سُنٛدُے. یہِ کینٛژھا تٔمۍ نیوٗ یہِ تہِ چھُ تٔمۍ سُنٛدُے. تہٕ اللہ تعالیٰ ہس نِش چھُ پرٛٮ۪تھ کانٛہہ چیٖز وقتہِ مُقررس تانۍ روزان. یتھ دُنیاہس منٛز چھُ اللہ تعالیٰ ہس نِش اللہ تعالیٰ سُنٛد اکھ وقت آسان محدد وقت چھُ آسان لِمِٹِڈ وقت چھُ آسان پرٛٮ۪تھ کٲنٛسہِ زُو زٲژ. لہٰذا یُس یہِ میت ییٚمہِ گرٕ منٛز درٛاو أمِس تہِ اوس یہِ مُقررہ وقت تہٕ یہِ درٛاو پننِس وقتس منٛز. تہٕ یِمو کلماتو سۭتۍ چھُ اَسہِ تعزیت پُرسی کرٕنۍ صاحبِ خانس تہٕ لواحقیٖنن. تہٕ یِم دُعا أسۍ پرو صاحبِ خانس خٲطرٕ یعنی لواحقیٖنن خٲطرٕ تِمن منٛز چھُ یہِ دُعا تہِ بڑٕ بہتریٖن دُعا یتھ منٛز رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ہیٚچھنٲیِتھ کہِ تُہۍ ٲسۍزیو ونان اعظم اللہ اجرک واحسن عزاءک وغفر لمیتک. اللہ تعالیٰ دیٖنے ژےٚ اجر عظیٖم دیٖنے. یعنی یِم زن لواحقیٖن چھِ یا صاحبِ خانہ چھُ أمِس ونو أسۍ کہِ ییٚمِس میتہٕ سٕنٛدِ نیرنہٕ سۭتۍ یُس ژےٚ صبر کوٚرُتھ تتھ منٛز دیٖنے ژےٚ اللہ تعالیٰ اجرِ عظیٖم. تہٕ بیٚیہِ دیٖنے ژےٚ تسلی پانہٕ دیٖنے ژےٚ رۄب العالمیٖن تسلی. تہٕ بیٚیہِ کٔرِنۍ اللہ تعالیٰ چٲنِس أمِس میتس مغفرت. تہٕ یہِ تہِ چھُ بڑٕ بہتریٖن دُعا. دُعاہٕکۍ الفاظ چھِ اعظم اللہ اجرک واحسن عزاءک وغفر لمیتک. تہٕ أسۍ ہٮ۪کو پننہِ زبٲنۍ منٛز تہِ یِم الفاظ ادا کٔرِتھ اور أسۍ ہٮ۪کون سُہ سمجھٲیِتھ کہِ موتٕچ تلخی یا موتُک اٹل آسُن. تہٕ باقٕے یُس زن أسۍ امہِ حوالہٕ تعزیت کہِ حوالہٕ أسۍ أمِس تلقیٖن کرو تہٕ بیٚیہِ عبرت کرو حٲصِل پانہٕ تہِ تہٕ بیٚیہِ صاحبِ خانن تہِ ہٮ۪کو أسۍ امہِ قٕسمٕچہِ نصیٖحتہٕ کٔرِتھ. وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین.